ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق چھُو تۄہہِ پتہ، چھِ أسۍ پران ماچھ تُلرِ۔ تہٕ راتھ کٔرۍ أسۍ اَمِکۍ سوال ستھ، تہٕ آز کرو أسۍ خٲلی جاے۔ خٲلی جاے بٔرِو۔ اورَے چھِ اَسہِ لفظ دِتھ: رٲچھ راوَٹھ، لۄکٕٹۍ لاروار رچھان، رٲنۍ، ہایو، خانن صفٲیی کران، 10 وٲنٛسہِ ہٕنٛز، 6 دۄہ تام چہِ وٲنٛسہِ ہٕنٛز۔ گۄڈٕنیُک گوٚو، 1 پٮ۪ٹھ 3 دۄہَن تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ خانن صفٲیی کران۔ 3 پٮ۪ٹھ 6 دۄہ تام چہِ تُلرِ چھِ زِٹھۍ لاروار رچھان۔ 6 پٮ۪ٹھ 10 دۄہ تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ لۄکٕٹۍ لاروار رچھان۔ 8 پٮ۪ٹھ 12 دۄہَن تام چہِ تُلرِ چھِ رٲنۍ کھیٛاوان چاوان۔ پتہٕ گوٚو پٲنٛژِم، 11 پٮ۪ٹھ 18 دۄہَن تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ہایو صاف کران۔ 18 پٮ۪ٹھ 20 دۄہ تام چہِ وٲنٛسہِ ہٕنٛز تُلرِ چھِ ہایوَس رٲچھ راوَٹھ کران۔ تہٕ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال۔ اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال یَتھ پٮ۪ٹھ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن تُلرٮ۪ن مُتعلِق لیکھِو ژور ژور جُملہٕ۔ تُلرٮ۪ن مُتعلِق چھِ اَسہِ ژور ژور جُملہٕ لیکھٕنۍ۔ کارکُن تُلرِ، کارکُن تُلرِ، رٲنۍ تہٕ بیٚہوال تُلرِ۔ بۄنہٕ کَنہِ دِنہٕ آمژَن تُلرٮ۪ن مُتعلِق لیکھِو ژور ژور جُملہٕ۔ کارکُن تُلُر، یِم چھِ بے پھل مادٕ گنچہِ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان۔ یِم چھِ گن ہوادار بناوان۔ یِم چھِ لاروا کھیٛاوان چاوان تہٕ گنٕچ رٲچھ کران۔ پتہٕ گوٚو دوٚیِم رٲنۍ۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر۔ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان۔ رٲنۍ چھِ کالنی ہٕنٛز موج۔ رٲنۍ چھِ باقی تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ پتہٕ گوٚو ترٛیٚیِم بیٚہوال تُلٕر۔ یِم چھَنہٕ کانٛہہ کٲم کران۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ آسان۔ یِم چھِ گنَس منٛز گرمی پٲدٕ کران۔ یِم چھِ تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ۔ وٕچھِو سا بچو، پتہٕ چھُ اَسہِ بیٛاکھ سوال اَتھ، وٲحِد ناوتِس مُقابلہٕ لیکھِو جمع ناوُت۔ واحد ووٚن مےٚ تۄہہِ واریاہ لَٹہِ، واحد گوٚو اَکھ، جمع گٔے اَکہِ کھۄتہٕ زیادٕ۔ تہٕ تِم زٕ آسَن، 100 آسَن، 1000 آسَن، تِمَن وَنو جمع۔ واحد گوٚو اَکھ۔ مِثال چھِ سیٖر، سیرِ، کوٗر، کورِ، تُلٕر، تُلرِ، کانٛگٕر، کانٛگرِ، پٔتٕر، پٔترِ، گۄگٕج، گۄگجہِ، لیٚج، لیٚجہِ، ژٔر، ژَرِ، گُر، گٔر، گَرِ، نٔر، نَرِ، أنۍ، اَنہِ، أٹ، لٔٹ تہٕ لَچہِ۔ پَتہٕ چھِ بیٛاکھ مِثال، زنٛگ، زنٛگہٕ، کِتاب، کِتابہٕ، اَل، اَلہٕ، ٹھوٗل، اَتھ یی ٹھوٗلٕے۔ أسۍ وَنو نہٕ کینٛہہ ٹھوٗل، ٹھوٗلہٕ، ٹھوٗلَس چھُ ٹھوٗلٕے یِوان جمع تہِ۔ دٔلیٖل، دٔلیٖلہٕ، ژادر، ژادرٕ، دۄس گوٚو دیوار، دۄس، دۄسہٕ، پھٮ۪ژ، پھٮ۪ژٕ، کٮ۪نٛز، کٮ۪نٛزٕ، ٹۄپھ، ٹۄپھٕ۔ پَتہٕ گوٚو مِثال ترٛےٚ، کُل، کُلۍ، شُر، شُرۍ، گُر، گُرۍ، زُر، زُرۍ، زوٚر، زٔرۍ۔ زُر گٔے شُرٮ۪ن ہٕنٛدۍ شُرۍ، تِمَن چھِ زُرۍ وَنان۔ ٹۄنٛگُر گٔے، یہِ چھِ ٹۄنٛگُر، ٹۄنٛگٕرۍ۔ وۄدُر، وۄدٕرۍ۔ بیٚگُر، بیٚگٕرۍ۔ پَتہٕ گٔے بیٛاکھ مِثال، بیٛاکھ مِثال گٔے ووٚٹ، ؤٹۍ، نوٚٹ، نٔٹۍ، ہوٚٹ، ۂٹۍ، موٚت، مٔتۍ، پوٚژھ، پٔژھۍ، کیوٚم، کیٚمۍ، کھوٚن تہٕ کھٔنٛدۍ، پوٚد تہٕ پٔدۍ۔ بَچو، تُہۍ لیکھِو یِم خٲلی جایہِ تہٕ بیٚیہِ کٔرِو یِم کارکُن تُلرِ تہٕ رٲنۍ تہٕ بیٚہوال تُلرِ پٮ۪ٹھ چھِ ژور ژور جُملہٕ مےٚ تۄہہِ تھٲومٕتۍ لیکھِتھ، تہٕ بیٚیہِ لیکھِو تُہۍ وٲحِد ناوٕتۍ، جمع ناوٕتۍ، تہٕ صُبحَس چھِ اَسہِ پَتہٕ اَتھ بیٚیہِ سوال کَرٕنۍ۔